أزیُک یہِ ویڈیو چھُس بہٕ تِمن سارنٕے دوستن ہٕنٛدِ خٲطرٕ ہٮ۪تھ آمُت، یِم دوس شامس موبایل فونُک استعمال چھِ ژیر تام کران۔ تِم دوس یِم موبایل فون چھِ شامس استعمال کران، لایٹ بنٛد کرنہٕ پتہٕ، کمرس منٛز چھِ تِم لایٹ کران بنٛد، تمہِ پتہٕ چھِ تِم موبایل فون لاگان استعمال کرُن۔ تِمن دوستن چھُس بہٕ ونُن یژھان یتھ ویڈیوس منٛز، یُس تِم موبایل فون چھِ لاگان استعمال کرُن لایٹ بنٛد کٔرِتھ، موبایل فون پٮ۪ٹھٕ یۄس لایٹ چھےٚ وۄتھان آسان تِہنٛزن أچھن کُن، سۄ لایٹ چھےٚ واریاہ خطرناک آسان، سۄ چھےٚ تُہنٛزن أچھن واریاہ نۄقصان واتناوان۔ بہٕ وَنہٕ نہٕ تُہۍ مہٕ کٔرِو موبایل فون استعمال۔ موبایل فون چھُ استعمال کرُن ضروٗری، تِکیازِ أزکِس یَتھ 21st generation, 21مہِ صدی منٛز چھُ موبایل فون سانہِ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ موبایل فون چھُ ضروٗری استعمال کرُن، مگر تَتھ سۭتۍ سۭتۍ چھےٚ پننہِ أچھ تہِ بچاونہِ۔ یَتھ ویڈیوَس منٛز ہاوٕ بہٕ تُہۍ کیٛاہ ایپلیکیشن کٔرِو انسٹال، ییٚمہِ سۭتۍ تُہۍ پننہِ أچھ ہیٚکِو شامَس بٲگۍ فون چلاونہٕ نِش بچٲیِتھ۔ شامَس بٲگۍ کٔرِو تُہۍ آرام سان فون استعمال، مگر تۄہہِ ہاوٕ بہٕ تُہۍ کِتھ کٔنۍ کٔرِو پننہِ موبایل فونٕچ برایٹنیس واریاہ کم، تیٖژاہ کم کٔرِو تُہۍ، تَمہِ پٮ۪ٹھ وۄتھِ واریاہ کم لایٹ، تُہنٛز أچھ روزن بالکل سیف، کانٛہہ خطرٕ روزِ نہٕ تُہنٛزن أچھن، تُہۍ ہیٚکِو آرام سان موبایل فون استعمال کٔرِتھ۔ یُس تہِ کرُن یژھان، سُہ کیٛاہ کرِ؟ سُہ گژھِ ڈسکرپشنس منٛز، لنک چھےٚ تٔتھی دِتھ، سُہ کرِ ایپلیکیشن انسٹال، ایپلیکیشنہِ ہُنٛد ناو چھُ لکس لایٹ، یا کرِ سُہ پلے سٹور اوپن، تتھس لیکھِ لکس لایٹ۔ بہٕ کرٕ پلے سٹور اوپن، تُہۍ وٕچھِو لکس لایٹ، مےٚ کٔر یہِ سٔرٕچ ییٚتھس۔ لکس لایٹ یۄس چھےٚ، یہِ چھےٚ واریاہ اصل ایپلیکیشن، 1.3 MB چھےٚ ایپ، 4.2 چھےٚ ریٹنگ، 1 ملین پلس چھِ یہِ ڈاؤن لوڈ کٔرمٕژ، تِکیازِ یہِ چھےٚ واریاہ اصل ایپ یۄس شامس اَسہِ بچایہِ أچھن پرابلم گژھنہٕ نِش۔ تُہۍ وٕچھِو، بہٕ کرٕ یہِ انسٹال۔ یہِ چھےٚ واریاہ آسان استعمال کرٕنۍ۔ بہٕ چھُس اُمید کران تۄہہِ سارنٕے دوستن تگہِ آرام سان، مگر وۄنۍ ہاوٕ بہٕ یتھ ویڈیوس منٛز کیٛاہ چھُ کرُن۔ ڈاؤن لوڈ چھُ گژھان، ڈاؤن لوڈ کرنہٕ پتہٕ وٕچھِو تُہۍ انسٹالنگ پروسیس۔ امہِ پتہٕ کرو أسۍ اوپن۔ اوپن کرنہٕ پتہٕ کیٛاہ چھُ کرُن؟ یہِ چھُ واریاہ ایزی ییٚتھس استعمال کرُن۔ اتٮ۪تھ کیٛاہ چھُ؟ Press to enable Lux۔ اتٮ۪تھ ٹیپ کرنہٕ پتہٕ وٕچھِو تُہۍ ییٚتٮ۪تھ چھُ آن ویکس پٮ۪ٹھ چھُ اَسہِ تھاوُن مینولی۔ امہِ پتہٕ یوٗزنگ پروفایل۔ یوٗزنگ پروفایلس منٛز کیٛاہ چھُ؟ مثلاً اگر تُہۍ گاڑِ منٛز چھِو، تُہۍ تھٲیِو کار، سینما ہالس منٛز چھِو، تُہۍ تھٲیِو سینما، ڈے چھِ، تُہۍ تھٲیِو ڈے، نایٹ چھِ، تُہۍ تھٲیِو نایٹ۔ فی الحال ہاوٕ بہٕ تۄہہِ نایٹ، نایٹ وِزِ کیٛاہ چھُ تۄہہِ کرُن۔ نایٹ یُتھُے تُہۍ آپشن سِلیکٹ کٔرِو، تَمہِ پتہٕ یِیِو تُہۍ بیک۔ بیک یِنہٕ پتہٕ وٕچھِو تُہۍ نوٹفکیشن بار چھُ پٮ۪ٹھۍ کِنۍ آسان فونس، تَتہِ آسہِ اَمہِ ایپلیکیشنہِ ہٕنٛز نوٹفکیشن۔ تُہۍ وٕچھِو، ییٚکیٛاہ چھِ نوٹفکیشن اَمہِ ایپلیکیشنہِ ہٕنٛز۔ یُتھُے شام واتہِ، تُہۍ کیٛاہ کٔرِو کٲم؟ تُہۍ کٔرِو ماینس، برایٹنیس گژھِ ماینس۔ تُہۍ وٕچھِو -90 گژھِ برایٹنیس ییٚمِچ، -20، -90 گژھِ کم برایٹنیس، یۄس بالکل واریاہ کم برایٹنیس روزِ۔ یہِ ہیٚکہِ تۄہہِ، یۄس یہِ ایپلیکیشن چھےٚ، یہِ ہیٚکہِ تۄہہِ تَمہِ وِزِ تہِ استعمال کٔرِتھ، ییٚمہِ وِزِ تُہۍ کُنہِ وِزِ چھُو آسان، گاڑِ منٛز چھِ أڑۍ آسان، تِم چھِ آسان پٔرسنل چیٹ کران کٲنٛسہِ سۭتۍ، پتہٕ یپٲرۍ آسہِ بیٛاکھ کانٛہہ وٕچھان، تٔمِس سۭتۍ ہیٚکہِ نہٕ وٕچھِتھ کِہیٖنۍ نہٕ۔ بالکل یہِ چھےٚ، یُس اَتھ برٛونٛہہ کَنٮ۪تھ آسہِ موبایل فونَس، سُے یوت ہیٚکہِ موبایل فونَس پٮ۪ٹھ وٕچھِتھ کیٛاہ چھُس بہٕ کران۔ تَمہِ پتہٕ وٕچھِو تُہۍ، یہِ چھےٚ واریاہ اَصٕل ایپ، یہِ ہیٚکہِ تُہٕنٛز أچھ بچٲیِتھ آرام سان شامَس۔ تُہۍ ہیٚکِو پننہِ أچھ بچٲیِتھ آرام سان اَمہِ ایپلیکیشنہِ کہِ مدتہٕ سۭتۍ۔ بیٛاکھ اکھ فٲیدٕ اَمہِ ایپلیکیشنہِ ہُنٛد چھُ یہِ، یُس واریاہ اَصٕل فٲیدٕ چھُ اَمیُک، بیٛاکھ فٲیدٕ چھُ اَمیُک، واریاہ اَصٕل فٲیدٕ چھُ سُہ تہِ۔ سُہ کیٛاہ چھُ؟ موبایل فونٕچ زیادٕ بیٹری چھِ کھٮ۪وان ڈسپلے۔ یہِ چھِ أسۍ سٲری دوس زانان، ساروی کھۄتہٕ زیادٕ بیٹری یۄس چھِ کھٮ۪وان، سۄ چھِ کھٮ۪وان ڈسپلے۔ یُتھُے تُہۍ ڈسپلے یَس واریاہ کم لایٹ چھُو اَمہِ ایپلیکیشنہِ ہِنٛدِ مدتہٕ سۭتۍ کران، تُہٕنٛز موبایل بیٹری یۄس چھےٚ، سۄ چھےٚ دۄگنہٕ گژھان۔ تۄہہِ نیرِ واریاہ ٹایم موبایل بیٹری، تۄہہِ بچن أچھ۔ تُہۍ ہیٚکِو، اگر تُہۍ گاڑِ منٛز چھِو، تُہۍ ہیٚکِو اَمہِ ایپلیکیشنہِ استعمال کٔرِتھ۔ یُس تۄہہِ دٔچھِنۍ کھووُر آسہِ بِہِتھ، سُہ ہیٚکہِ نہٕ تُہۍ وٕچھتھٕے یہِ کیٛاہ ایپلیکیشن چھِ چلاوان یا یہِ کٔمِس سۭتۍ چھُ چیٹ کران۔ ترٛےٚ فٲیدٕ اَمہِ ایپلیکیشنہِ ہِنٛدۍ۔ ییٚمِس تہِ دوستس ویڈیو پسنٛد آو، سُہ کرِ لایک، باقین دوستن سۭتۍ کرِ شیئر۔ شُکریہ ویڈیو وٕچھنہٕ خٲطرٕ۔